اے اُمت کیو جوانو، عمل کٔرِو، فإنما العمل فی الشباب۔ سٲرٕے عمل چھو جوٲنی ہٕنٛدِس پیریڈس اندر۔ سٲرٕے عمل چھو کتھ منٛز؟ جوٲنی ہٕنٛدِس پیریڈس اندر۔ مولوی صٲب، اسہِ نہ حض توٚرُے قول فکرِ کینٛہہ، اسہِ تار فکرِ، بہٕ طالب علم تار فکرِ۔ بہٕ بُڈیوس، ژٕ بُڈیوکھ، وۄنۍ چھُس نہٕ ہٮ۪کان مسجد نیٖرِتھ، وۄنۍ چھُس نہٕ ہٮ۪کان تلاوت کٔرِتھ، درسس اندر بِہِتھ، کمزوری آیہِ۔ بہٕ گوس، اللہ بچٲیِن، بُڑھاپس منٛز کمزور۔ یا آیہِ تِتھۍ حالات، بہٕ ہیوٚکُس نہٕ باجماعت نماز پٔرِتھ، باجماعت نماز پٔرِتھ کینٛہہ۔ رب العالمین چھُ دپان فرشتن، کھوٗلِو سا أمۍ سٕنٛدِ جوٲنی ہُنٛد پیریڈ، فرصتُک پیریڈ۔ فرصتُک پیریڈ کھوٗلُکھ، جوٲنی ہُنٛد پیریڈ کھوٗلُکھ۔ رب چھُ دپان یِمن، ییٚلہِ یہِ جوان اوس، یہِ کیٛاہ اوس کران؟ ییٚلہِ أمِس فرصت ٲس، یہِ کیٛاہ اوس کران؟ سنن ابو داؤدُک حدیث مبارک۔ حفصہ بنت سیرین سُنٛد قول تھٲیِو یاد، یا معشر الشباب اعملوا فإنما العمل فی الشباب۔ اے اُمت کیو جوانو، عمل کٔرِو، کیازِ عمل چھو سٲرٕے جوٲنی اندر۔ ییٚلہِ بٕجر یی بٕجرس اندر، یُس نہٕ تہجد ہیٚکہِ پٔرِتھ، بٕجرس اندر یُس نہٕ تلاوت ہیٚکہِ کٔرِتھ، مسجد ہیٚکہِ نیٖرِتھ، اجتماعس ہیٚکہِ وٲتِتھ، رب چھُ دپان یِمن کھوٗلِو جوٲنی ہُنٛد پیریڈ، کھوٗلِو فرصتُک پیریڈ۔ أمِس سلرٕ کِس مُسلمان سُنٛد، کۄلرٕ کِس مُسلمان سُنٛد، بُڈرٕ کِس مُسلمان سُنٛد، کوٹسہِ کِس مُسلمان سُنٛد، عرب عجمہٕ کِس مُسلمان سُنٛد، اڈلش کِس مُسلمان سُنٛد۔ یُتھُے کھوٗلُکھ، ربس چھُ معلوم، مگر یہِ چھِ چانہِ تہٕ میانہِ خٲطرٕ حُجت۔ ربس چھُ وننہٕ یِوان، پروردگارا، یہِ چھُ اوسمُت جوٲنی اندر تہجد گزار، تلاوت کرن وول، ذکر کرن وول، باجماعت نماز ادا کرن وول۔ اچھا، جوٲنی اندر اوسمُت عبادت کران۔ بُجرس اندر، سفرس اندر چھس نہٕ فرصت میلان۔ رب چھُم دپان، ییٚلہِ أمۍ جوٲنی اندر چھِ میٲنۍ عبادت کٔرمٕژ، تلاوت کٔرمٕژ، تہجد پوٚرمُت، ذکر کٔرمٕژ، بُڑھاپس اندر روٗزٕس نہٕ سکت، نہ کرنے لیکھُس نامہ اعمالس تہجدُک ثواب، نہ کرنے لیکھُس نامہ اعمالس تلاوت کلام الہیُک ثواب، نہ کرنے لیکھُس ذکر و اذکارُک ثواب، نہ کرنے لیکھُس اجتماعُک ثواب، درسُک ثواب۔ قول تورا فکرِ۔ یا معشر الشباب اعملوا فإن العمل فی الشباب۔ اُمت کیو جوانو، عمل کٔرِو، عمل چھو جوٲنی اندر۔ گۄڈنیُک سوال، عن عمره فیما افناه۔ ون سا ہے بُڈرٕکۍ مُسلمان، ون سا ہے نیورٕکۍ مُسلمانا، کوٹسٕکۍ مُسلمانا، ون سا سلرٕکۍ مُسلمانا، ون سا وِدیکۍ مُسلمانا، سرگُفرکۍ مُسلمانا۔ مےٚ کٔرمَے عمر عطا، ون عمر کتھ منٛز کٔرٕتھ فنا؟ ژےٚ ما بنووُتھ باغس پٮ۪ٹھ باغ، پرٛٲنۍ ورایٹی ژٔٹِتھ، وۄنۍ بنووُتھ ہاے ڈینسٹی۔ وۄنۍ کیٛاہ بنووُتھ؟ عمر مۄکلے صرف باغس پٮ۪ٹھ باغ بناونس منٛز۔ ژےٚ ما بنووُتھ مکانس پٮ۪ٹھ مکان، کمپلیکسس پٮ۪ٹھ کمپلیکس؟ یتھ نہ شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، آدم کھوژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ پانہٕ سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر 2.5 گز زمین وسُن چھُے پانس، لٔزتھٕے لٔر تہٕ لٔزتھ کس کیس۔ ون سا عمر کتھ منٛز خرچٲوتھ؟ ییٚلہِ نظر دِوان، بہٕ تہِ ہیوٚتنس 50 واتُن، أڑۍ ہیٚتِن 60 واتٕنۍ۔ ییٚلہِ نظرہ دِوان، نہ نماز برابر، نہ روزٕ برابر، نہ تلاوت برابر، نہ سخاوت برابر، نہ دروسن منٛز بیوٗٹھمُت، نہ اجتماعن آمُت، نہ کوٚرمُت پنُن پان عباداتن اندر پیش، دۄہے زیوٗنمُت، دۄہے میوٗنمُت، دۄہے تُلمُت، دۄہے خرچومُت، مگر ٲخرت خٲطرٕ نہٕ سرمایہ تہٕ زادِ راہ تھوومُت جمع۔ قدمٕے پکن نہٕ برونٛٹھ یوٚتام نہٕ سوال پرٛژھِ پروردگار، ون عمر کٔرمٕے عطا، کتھ منٛز کوٚرُتھ خرچ؟ گوٚو اکھ سوال۔ عمر آسہِ 60، 70 ؤری، مگر حدیث چھُو تۄہہِ یاد، بہٕ پاو یاد۔ وعن شبابه فيما أبلاه۔ پروردگارا، بہٕ گوس حیران۔ عمرِ منٛز چھِ یِوان ترٛٮ۪شوَے مرحلہٕ، بچپن تہِ یِوان، جوانی تہِ یِوان، بُڑھاپا تہِ یِوان، مگر جوانی متعلق فرمو الگ سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ جوانی ہُنٛد پیریڈ چھُ، اتھ متعلق پرٛژھِ الگ پروردگار۔ لۄکچار اوس مےٚ یَلہٕ ترٛوومُت، بٕجرس منٛز اوسُکھ کمزور، وۄنۍ یُس پیریڈ چانہِ تہٕ میانہِ خٲطرٕ اوس پریشیس، قۭمتی، سُہ پیریڈ اوس جوانی ہُنٛد پیریڈ۔ ون بُڈرٕکۍ مسلمانا، ون سلرٕکۍ مسلمانا، ون دٔچھِنۍ پٲرکہِ مسلمانا، وعن شبابه فيما أبلاه۔ سۄ جوانی منٛز کیٛاہ کوٚر؟ کۭتیٛاہ سوٗرٕ کٔرِتھ یاد؟ گوٚبرا یادس۔ ون سا اعتقاد ہیٚچھتا، ون سا عبادات ہیٚچھتا، ون سا قرآن مجید ہیٚچھتا، ون سا بخاری پڑھتا، ون سا مسلم پڑھتا، ون سا سنن ترمذی پڑھتا، ون سا کٔژِ لٹہِ کوٚرُتھ قرآن پاکس گردان؟ کیازِ ژےٚ ٲسٕے نہٕ اوٚتتھ تام شیٖشِچ ضروٗرت، عٲنکہِ ہٕنٛز ضروٗرت۔ ژٕ اوسُکھ نِکیو حروٗفو تہِ ہٮ۪کان قرآن مجید پٔرِتھ۔ ژےٚ اوسُے گوش کوٚرمُت ربِ کائناتن عطا۔ پروردگارا، یوٚتام زِندٕ تھایَکھ، توٚتام تھٲوزِ أچھن ہُنٛد گاش محفوٗظ، کۄٹھٮ۪ن ہُنٛد ہوش محفوٗظ۔ عرشہِ والے، یوٚتام زِندٕ تھایَکھ، پانس بغٲر تھٲوزِ نہٕ کٲنٛسہِ ہُنٛد محتاج۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بیمار دلس سوز شفا میانہِ خدایا۔ بیمار دلس سوز شفا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ امداد کرُن پننہِ خزانہٕ مے غنی چھُکھ۔ رۄبا امداد کرُن پننہِ خزانہٕ مے غنی چھُکھ۔ دٲرِتھ بہٕ ہلم آس گدا میانہِ خدایا۔ دٲرِتھ بہٕ ہلم آس گدا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ تیُتھ گاش أچھن کر مےٚ عطا میانہِ خدایا۔ تیُتھ گاش أچھن کر مےٚ عطا میانہِ خدایا۔ بیمار دلس سوز شفا میانہِ خدایا۔ وس گوج غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنۍ۔ وس گوج غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنۍ۔ کس دِمہٕ بہٕ ژےٚ رُس ونتہٕ صدا میانہِ خدایا۔ کس دِمہٕ بہٕ ژےٚ رُس ونتہٕ صدا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ رسوا مکرم از مےٚ رچھُم لاج لُکن منٛز۔ رسوا مکرم از مےٚ رچھُم لاج لُکن منٛز۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خدایا۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خدایا۔ کس دِمہٕ بہٕ ژےٚ رُس ونتہٕ صدا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ معلوم ژےٚ چھُے پانہٕ گۄناہ گار بہٕ چھُس کیُتھ۔ معلوم ژےٚ چھُے پان گۄناہ گار بہٕ چھُس کیُتھ۔ از معاف کرُم جرم خطا میانہِ خدایا۔ از معاف کرُم جرم خطا میانہِ خدایا۔ کس دِم بہٕ ژےٚ رُس ون تہٕ صدا میانہِ خدایا۔ بیمار دلس سوز شفا میانہِ خدایا۔ از سوز شفا، بوز دعا میانہِ خدایا۔ آمین یا رب العالمین۔ واجب الاحترام شیخ محترم برادرم عبداللطیف آہنگر المدنی حفظہ اللہ، صدر تحصیل و دیگر نظمائے تحصیل جمعیت سلر، سامعین محترم و مکرم، اللہ تعالیٰ ہن کٔرۍ أسۍ یتھ تحصیلس اندر أکسٕے ہفتس اندر دوٚیمہِ لٹہِ وٕنکیٚنس اکہِ دینی مجلس ہٕنٛدِ وساطت جامع اہل حدیث بُڈروہس اندر عظیم رشتس تحت جمع۔ اللہ تعالیٰ ہس ٲسِن یتھ نعمتس پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ شکر، ثنا، حمد تہٕ تعریف۔ ادبہٕ سان چھِو تُہۍ باادب مسلمان۔ ادبدار پیغمبرن ہیٚچھنٲے ادب۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تِہنٛدِ ذاتِ اقدسس پٮ۪ٹھ ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ لاتعداد درود و رحمت، درود و عظمت، درود و برکات۔ أسۍ چھِ سٲری نازل کردٕ دینس سۭتۍ وابستہٕ، یتھ ناو چھُ اسلام۔ اتھ اسلامس چھِ اللہ تعالیٰ ہن کرِمٕژ تمام خوبی عطا، تمام خیر تہٕ بلٲیی عطا۔ یِہوٚے دین چھُ مکمل تہِ، مدلل تہِ، مفصل۔ أتھۍ دینس منٛز چھِ عقائدن ہٕنٛز تعلیٖم، عباداتن ہٕنٛز تعلیٖم، معاملاتن ہٕنٛز تعلیٖم، اخلاقیاتن ہٕنٛز تعلیٖم، معاشرتی تعلیٖم۔ یِہوٚے دین چھُ حقوٗقن ہُنٛد علم بردار۔ یِہوٚے دین چھُ ذمہٕ دٲرین ہٕنٛز پہچان دِوان، معرفت دِوان۔ امی دینن کوٚر بیان، کلکم راع و کلکم مسئول عن رعیتہ۔ خبردار، ونن وٲلۍ چھِوا یا بوزن وٲلۍ؟ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ ذمہٕ دار، نگران، تہٕ پرٛٮ۪تھ کٲنٛسہِ یی پننہِ پننہِ ذمہٕ دٲری متعلق باز پرُژھ کرنہٕ، سوال کرنہٕ، پوٗچھ گچھ کرنہٕ اللہ تعالیٰ سٕنٛدِ دربار۔ پرٛٮ۪تھ کانٛہہ تھٲیزیو پننہِ پننہِ ذمہٕ دٲری ہُنٛد پاس و لحاظ۔ مول چھا، نیٚچو چھا، موج چھا، دُکاندار چھا، عالم چھا، زمیٖندار چھا، تاجر چھا، عربُک چھا، عجمُک چھا، کم پونٛسہٕ وول چھا، أمیٖر چھا، سرمایہ دار چھا، پرٛٮ۪تھ کٲنٛسہِ یی پرٛژھنہٕ اللہ تعالیٰ سٕنٛدِ دربار۔ حٮ۪س کٔرۍزیو، ییٚتھۍ دُنیاہس منٛز تھٲیزیو پننہِ ذمہٕ دٲری ہُنٛد احساس۔ آز چھُ مےٚ حُکم کرنہٕ آمُت، آز ونو نوجوانن کیٛاہ ٲس ذمہٕ دٲری۔ اگرچہِ سٲری چھِ ذمہٕ دار، مگر کُنہِ ساتہٕ چھِ ونان مٲلۍ سٕنٛز ذمہٕ دٲری، کُنہِ ساتہٕ چھِ ونان نیٚچی سٕنٛز ذمہٕ دٲری، کُنہِ ساتہٕ چھِ ونان امام سٕنٛز ذمہٕ دٲری، کُنہِ ساتہٕ چھِ ونان مقتدین ہٕنٛز ذمہٕ دٲری۔ آز چھُ مےٚ حُکم کرنہٕ آمُت، زندگی ہُنٛد یُس قۭمتی پیریڈ چھُ، سُہ چھُ جوٲنی ہُنٛد پیریڈ۔ کیازِ رۄب فرماوان، امہِ زندگی ہٕنٛدۍ چھِ ترٛےٚ مراحل۔ کٔژ مراحل؟ ترٛےٚ۔ گۄڈٕنیُک مرحلہٕ، سورہ نحل، آیت نمبر 78۔ اگر تُہۍ ریکارڈ چھِو کران، کٔرِو، مگر لایو کرِ نہٕ کانٛہہ۔ لایو ما کرن؟ یِم لۄکٕٹۍ چھِنہٕ پتہٕ مانان کینٛہہ، یِم چھِ کران توتہِ۔ لۄکٹیو، بڑٮ۪ن ہُنٛد ٲسۍزیو، زِٹھٮ۪ن ہُنٛد ٲسۍزیو، بُڑن ہُنٛد ٲسۍزیو۔ زِٹھۍ دٔپِتھ گوٚو بُڑٕ، یُتھ نہٕ زِٹھۍ دٔپِتھ گوٚو حُکم کرن وٲلۍ۔ یِمن بُڑن ہُنٛد ٲسۍزیو مانان۔ بُڑن چھُ آسان زندگی ہُنٛد تجرُبہٕ، اس لیے پزِ بُڑن ہُنٛد مانُن۔ بُڑن ہُنٛد کیٛاہ پزِ؟ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، برکت چھِ واریاہن چیٖزن منٛز، برکت چھِ، مگر فرمووُکھ، میٲنِس اُمتس آسہِ زِٹھٮ۪ن منٛز تہِ برکت۔ کمن منٛز؟ یِم زِٹھٮ۪ن ہُنٛد مانن، تیٚلہِ لبن یِم برکت۔ کیٛاہ لبن؟ برکت۔ یِم نہٕ زِٹھٮ۪ن ہُنٛد مانن، تِم لبن نہٕ برکت۔ یہِ تہِ چھےٚ جوانن ذمہٕ دٲری۔ تِم آسن زِٹھٮ۪ن ہُنٛد۔ کیازِ؟ برکت تھٲو زِٹھٮ۪ن منٛز ذاتِ پاکہِ حضرت اللہ۔ سورہ نحل، آیت نمبر 78۔ رب فرمان، واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا۔ آز ہسا چھُکھ ژٕ افسر، آز ہسا چھُکھ ژٕ دُکاندار، آز ہسا چھُکھ ژٕ کمپیٹیٹو ایگزام کران کوالیفاے، آز ہسا چھُکھ ژٕ دُنیاہس بات ونان، مگر ول بہٕ پاوے زندگی ہُنٛد سُہ مرحلہٕ یاد۔ اگو ہوتہِ، ییٚلہِ تُہۍ نمازِ منٛز چھِو پران یا تلاوتس منٛز چھِو پران، فلینظر الانسان مم خلق، خلق من ماء دافق، یخرج من بین الصلب والترائب۔ رب فرماوان، اے زندگی ہُنٛد ژونگ روشن لبن والیا، کٔرنیو رب العالمین میٖٹھ تہٕ زیٖٹھ زندگی عطا، برکت واجِنۍ زندگی عطا، خوشحال زندگی عطا، کامیاب زندگی عطا، بے سکونن کر پروردگار سکون عطا، یتھ گامس کر امن و شانتی عطا، یتھ علاقس کر امن و شانتی عطا، یور ینہٕ والٮ۪ن ہٕنٛدۍ حاجات کر روا، گرِ بوزن والٮ۪ن ہٕنٛدۍ حاجات کر روا۔ یِمن متعلق ووٚن میون ذمہٕ دار محترم بشیر صٲب اوسُے ونان، یِمو چھُ سوٗزمُت نذران، عرشہِ والہِ یِہُنٛد نذران کر قبوٗل، یِہِنٛدۍ حاجات کر روا۔ آمین یا رب العالمین۔ رب دپان، ول بہٕ ونے ژٕ کِتھ پٲٹھۍ آکھ دُنیاہس۔ گۄڈٕ ییٚلہِ قرآن پرکھ تہٕ غور کٔرزِ، یہِ چھُ رب ونان۔ دپان ییٚلہِ قرآن پرکھ غور کٔرزِ، پتہٕ وٕچھ زِ بہٕ کِتھ پٲٹھۍ کوٚرُس پٲدٕ پروردگارن۔ کتھ چیٖزس کوٚرُس پٲدٕ ذاتِ پاکہِ حضرت اللہ؟ فلینظر الانسان مم خلق۔ اس انسان کو دیکھنا چاہیے کہ مجھے کس چیز سے پیدا کیا گیا ہے۔ خلق من ماء دافق، مےٚ کوٚرمکھ أکِس وۄٹھ تُلوٕنِس آبہٕ قطرس پٲدٕ۔ یخرج من بین الصلب والترائب، یُس چٲنِس مٲلۍ سٕنٛدِ کمرٕ منٛز نیران، پُشتہٕ منٛز نیران، چانہِ تہٕ میانہِ ماجہِ ہٕنٛدِس رحمس منٛز لبن قرار۔ 40 دۄہن چھُس اکھ مرحلہٕ آسان، 40 دۄہہِ چھُ یہِ مرحلہٕ گژھان بیٚیِس مرحلس اندر تبدیل۔ تمہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گُزران، پتہٕ چھُ بیٚیِس مرحلس اندر گژھان تبدیل۔ رب فرماوان، یوٚتام وقت چھُ واتان، امہِ پتہٕ چھُکھ ژٕ یتھ دُنیٲوی زندگی منٛز قدم ٹھہراوان۔ ییٚلہِ وۄنۍ ماجہِ ہٕنٛدِ رحمہٕ منٛز نٮ۪بر کوٚڑُکھ پروردگارن تہٕ ووتُکھ یتھ دُنیایہِ فانیس کُن۔ دُنیایہِ، رب دپان، لا تعلمون شیئا۔ امہِ ساتہٕ اوسُکھ نہٕ کِہیٖنۍ زانان۔ ژٕ اوسُکھ نارس کُن تہِ پکان، ژٕ اوسُکھ گندگی کُن تہِ پکان، ژٕ اوسُکھ کانٛگرِ کُن تہِ پکان، ژٕ اوسُکھ گیسس کُن تہِ پکان، ژٕ اوسُکھ دانس کُن تہِ پکان، ژٕ اوسُکھ تتھ چیٖزس تہِ اتھٕ لاگان یُس چانہِ خٲطرٕ اوس نقصان دہ۔ مگر مےٚ تھٲومٕتۍ تِم رچھن وٲلۍ، یِمو ژٕ وارٕ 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 یہِ تورُے فِکرِ، یہِ چیٖز چھُ چانہِ خٲطرٕ نفع بخش، یہِ چیٖز چھُ چانہِ خٲطرٕ نقصان دہ۔ رب فرماوان، امہِ ساتہٕ ٲسٕے نہٕ ژےٚ کِہیٖنۍ پتہ، مگر بہٕ رب گوسے مہربان۔ وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون۔ مےٚ ربن کوٚرُے قوت سمع عطا، مےٚ ربن کوٚرُے قوت بصارت عطا، مےٚ ربن کوٚرُے قوت ادراک عطا۔ مےٚ ربن دیُتُے بوزنُک طاقت، مےٚ ربن دیُتُے وٕچھنُک طاقت، مےٚ ربن دیُتُے سونٛچ بِچارُک طاقت۔ رب فرماوان کمہِ خٲطرٕ؟ لعلكم تشكرون، تاکہ ژٕ بنکھ شکر گزار در دربارِ حضرت اللہ۔ ییٚلہِ شکر گزٲری ژٕ شرح ژھانڈکھ، تمیُک نچوڑ چھُ، ژٕ بنکھ اعمال صالحاتن ہُنٛد اہتمام کرن وول، معصیت تہٕ نافرمٲنی نِش کرکھ اجتناب، رب سٕنٛدِ نافرمٲنی نِش بچکھ، ہمیشہ بنکھ فرما بردار، پننیو کنو سۭتۍ، پننہِ زیٚوِ سۭتۍ، پننیو أچھو سۭتۍ، پننہِ دِلہٕ سۭتۍ، پننہِ وۄتھنہٕ سۭتۍ، پننہِ بیٚہنہٕ سۭتۍ، پننہِ جوٲنی سۭتۍ، پننہِ دۄہلہِ سۭتۍ، پننہِ روتلہِ سۭتۍ، پننہِ ہر کُنہِ قدمہٕ سۭتۍ فرما بردار در دربارِ حضرت اللہ۔ کیازِ دۄہ چھُ یِنہٕ وول، جوان تھاوان یاد، دۄہ چھُ یِنہٕ وول۔ إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ یہاں مجھے اختیار دیا گیا، یہاں مجھے آزاد چھوڑا گیا، یہاں مجھے کوئی باز پرس نہیں، یہاں مجھے ہر معاملے میں اللہ نے آزادی سے نوازا۔ جو دیکھنا چاہے وہ دیکھ سکتے ہو، جو سننا چاہے وہ سن سکتے ہو، جو سوچنا چاہے وہ سوچ سکتے ہو۔ یہاں میں نے آپ کو بظاہر آزاد چھوڑا، لیکن دن آنے والا ہے، ایک روز ان سبھی اعضاء کے بارے میں اللہ کے حضور پوچھ گچھ ہوگی۔ سورہ بنی اسرائیل۔ رب فرماوان سورہ بنی اسرائیلس اندر، دۄہ چھُ یِنہٕ وول۔ ژٕ بُڈرُک چھُکھا، کوٹسُک چھُکھا، لیورُک چھُکھا، سلرُک چھُکھا، سِرگۄفارُک چھُکھا، پُشکریٖڈیُک چھُکھا، کنٮ۪ل ونُک چھُکھا، گامُک چھُکھا یا قصبُک چھُکھا، اکھ دۄہ چھُ یِنہٕ وول۔ إن السمع والبصر والفؤاد أولئك كان عنه مسؤولا۔ یُس یہِ بوزنُک طاقت کوٚرمے عطا، یُس یہِ وٕچھنُک طاقت کوٚرمے عطا، یُس یہِ سونٛچ و بِچار کوٚرمے عطا، یِمن تمام نعمتن متعلق، یِمن تمام اعضاہن متعلق، یِمن تمام خوٗبین متعلق، یِمن تمام خصوٗصیاتن متعلق چھُے سوال کرن وول پننہِ دربار ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان، بنیوکھ ژٕ وۄنۍ کتھٕ کرن وول، سونٛچ و بِچار تھاون وول۔ مگر گوٚبرۍ تھٲوزیو یاد، دوٚیِم مرحلہٕ تہِ رۄب پاوان یاد۔ رۄب فرماوان سورہ روم آیت نمبر 54، الله الذي خلقكم من ضعف۔ بہٕ رۄب چھُس سُہ، الله الذي خلقكم من ضعف ثم جعل من بعد ضعف قوة۔ رۄب فرماوان، گۄڈٕنیتھ کوٚرُکھ ژٕ مےٚ کمزور مرحلس منٛز پٲدٕ۔ ژٕ اوسُکھ پرٛٮ۪تھ کُنہِ چیٖزُک محتاج۔ نہ آپ کو یہ تمیز حاصل تھا کہ مجھے پاخانہ کرنا ہے، مجھے بول براز کرنا ہے، مجھے لیٹرین کی ضرورت آ پڑی، مجھے اس دنیا میں ان چیزوں سے کیسے چھٹکارا حاصل کرنا ہے، کیسے اپنے آپ کو بااخلاق اور باادب پیش کرنا ہے۔ مے پیشاب چھُ کرُن تہٕ کتہِ چھُم کرُن؟ مے شۄنٛگُن چھُ تہٕ کِتھ پٲٹھۍ چھُم شۄنٛگُن؟ مے وۄتھُن چھُ تہٕ کِتھ پٲٹھۍ چھُم وۄتھُن؟ اکھ مرحلہ چھُ سُہ، امہِ ساتہٕ ٲسٕے نہٕ ژےٚ یِمن چیٖزن ہٕنٛز خبر۔ امہِ ساتہٕ ٲسٕے ژےٚ موجی تُلان، سۄے ٲسٕے نِوان ژےٚ پیشاب کرنہٕ خٲطرٕ، سۄے ٲسٕے ژےٚ باتھ روٗم تہِ نِوان، سۄے ٲسٕے صفٲیی تہِ کران۔ یہِ چھُ اکھ مرحلہٕ۔ ثم جعل من بعد ضعف قوة۔ امہِ پتہٕ آو بیٛاکھ مرحلہٕ، ییٚلہِ ژٕ طاقتور بنووُکھ ذاتِ پاکہِ حضرت اللہ۔ ثم جعل من بعد قوة ضعفا وشيبة۔ امہِ پتہٕ آو بیٛاکھ مرحلہٕ، یہِ طاقتُک پیریڈ تہِ مۄکلیو، بیٚیہِ آو ضعف، بیٚیہِ آو کمزور تہٕ بیٚیہِ آو بُجر، بیٚیہِ آو کمزور تہٕ ترٛےٚ مرحلہٕ۔ گۄڈٕنیُک مرحلہٕ گوٚو بچپن، دوٚیِم مرحلہٕ گٔے جوٲنی، ترٛیٚیِم مرحلہٕ گوٚو بُجر۔ کٔژ مرحلہٕ؟ گۄڈٕنیُک کیٛاہ گوٚو؟ بچپن۔ دوٚیِم مرحلہٕ جوٲنی، ترٛیٚیِم مرحلہٕ۔ بچپنس متعلق چھُ آمُت وننہٕ، یہِ چھُ رفع القلم۔ گوٚبرۍ میٲنۍ تھاوان یاد، بچپنس متعلق چھُ وننہٕ آمُت، یہِ چھُ رفع القلم، یعنی أمِس چھُنہٕ ثواب تہٕ گۄناہ یِوان لیکھنہٕ۔ وۄنۍ کرِ یہِ بُجرس منٛز، مگر رۄب فرماوان، من بعد قوة ضعفا وشيبة۔ طاقت چھُ بیٚیہِ گژھان کم تہٕ یِوان چھُ بُجر۔ بُجرس منٛز چھَنہٕ سۄ کتھ آسان کینٛہہ تہٕ شریعتُک چھُ اصوٗل، لا يكلف الله نفسا إلا وسعها فاتقوا الله ما استطعتم۔ پننِس پروردگارس کھوٗژِو پننہِ استطاعت مطابق۔ میانیو عزیزو، وۄنۍ کُس مرحلہٕ روٗد یتھ منٛز انسان کانٛہہ چیٖز ہیٚکہِ کٔرِتھ؟ سُہ گوٚو مٔنٛزِم مرحلہٕ، یتھ ونان چھِ جوٲنی، یتھ ونان چھِ جوٲنی۔ کیازِ؟ بچپنس متعلق فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، رفع القلم عن ثلاثة۔ ترٛٮ۪ن انسانن نِش چھُ آمُت قلم تُلنہٕ، ترٛٮ۪ن انسانن ہُنٛد ثواب تہٕ گۄناہ چھُنہٕ یِوان شُمار کرنہٕ۔ اوے چھُو تُہۍ پننٮ۪ن علماہن نِش بوزان، واریاہ کیس چھِ تِم، یِمو چھُ بچپنس اندرٕے تھوٚومُت نکاح کٔرِتھ پننٮ۪ن بچن۔ دۄیو بیٚنیو چھُ پانہٕ ؤنۍ مشورٕ کوٚرمُت، یِمو چھُ تھٲومٕژ کتھ گٔنڈِتھ۔ کتھ منٛز؟ کتھ منٛز؟ بچپنس منٛز۔ شریعت کیٛاہ ونان؟ شریعت ونان، ییٚلہِ یہِ بچہِ بالغ گژھِ، امہِ پتہٕ چھُ أمِس پرژھُن۔ اگر یہِ مطمئن اوس تہٕ تیٚلہِ روزِ رشتہٕ بدستور۔ اگر یہِ اتھ رایہِ سۭتۍ اوس نہٕ کینٛہہ، أمِس بچپنس منٛز یہِ نکاح جوڑُن چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ لازمی تہٕ ضروٗری۔ مےٚ حض چھُ بچپنس منٛز نیومُت بچہِ پانس سۭتۍ حج کرنہِ۔ علماء چھِ ییٚتھس، أمۍ سُنٛد حج ووتھا نکھٕ؟ ثواب لیکھِ نامہ اعمالس پروردگار۔ مگر اگر مےٚ طاقت تہِ اوس، مےٚ چھُ نیومُت 13 وُہرٕے، 14 وُہرٕے پانس سۭتۍ بچہِ عمرہ کرنہِ، حج کرنہِ۔ پتہٕ ییٚلہِ یہِ بوٚڑ گوٚو، أمِس گوٚو امہِ پتہٕ طاقت، مگر أمِس چھُ کُس تام ونان، ژٕ چھُکھ 14 وُہرٕے نیومُت، 13 وُہرٕے نیومُت مٲلۍ ماجہِ حج کرنہٕ خٲطرٕ۔ أمِس ووتھا حج نکھٕ؟ نہ، ییٚلہِ یہِ جوٲنی منٛز واتہِ، اگر أمِس طاقت آسہِ، أمِس چھُ حج فرض، أمِس چھُ حج۔ ہُہ لیکھِ أمِس اجر و ثواب۔ ہُہ کیٛاہ لیکھِ أمِس؟ اجر و ثواب۔ گوٚبرۍ میٲنۍ تھاوان یاد، یہِ گوٚو بچپنُک پیٖریڈ۔ رفع القلم عن ثلاثة، قلم چھُ ترٛٮ۪ن نِش تُلنہٕ آمُت۔ عن النائم حتى يستيقظ، عن النائم حتى يستيقظ۔ گۄڈٕنیُک گوٚو نِندرِ وول، کالچن شۄنٛگہِ انسان نِندرِ اندر، اگر نعوذ باللہ خوابس منٛز کانٛہہ قتل تہِ کوٚر، قتل کوتاہ؟ کوتاہ؟ اگر أمۍ نِندرِ منٛز کانٛہہ، اللہ بچٲیِن، ژوٗر کٔر، ژوٗر کۭژاہ؟ اگر أمۍ نِندرِ منٛز، اللہ بچٲیِن، کٲنٛسہِ انسانس تھاپڑ لٲج، گۄناہ چھا؟ گۄناہ چھا؟ نہ، نہ، یہِ چھُ نِندرِ اندر۔ نِندرِ منٛز چھُنہٕ أمۍ سُنٛد گۄناہ تہٕ ثواب یِوان شُمار کرنہٕ۔ گۄڈٕنیُک گوٚو، أمِس نِش قلم چھُ تُلنہٕ آمُت، عن النائم حتى يستيقظ۔ دوٚیِم، وعن الصبي حتى يحتلم۔ زٕ لفظ آمٕتۍ۔ دوٚیِم گوٚو سُہ بچہِ ییٚمِس وٕچھ احتلام گژھنَے۔ لفظ وٕچھ کیٛاہ کوٚر ادب دار، ادب دار پیغمبرن بیان صلی اللہ علیہ وسلم۔ سُہ بچہِ ییٚمِس نہٕ وٕنۍ مردانہ قوت گٔے حٲصِل، ییٚمِس نہٕ وٕنۍ احتلام چھُ گژھان۔ نمبر 1۔ بیٛاکھ لفظ، وعن الصبي حتى يبلغ۔ دوٚیِم گوٚو سُہ بچہِ یُس نہٕ وٕنۍ بلوغتس ووت۔ مولوی صٲب، بلوغت کیٛاہ گٔے؟ بلوغت گٔے یِہے، ییٚلہِ یہِ وٕچھِ کہِ مےٚ ہسا ہیوٚتُن احتلام گژھُن، مےٚ ہیٚژٕن مردانہ صلٲحیت حٲصِل گژھٕنۍ۔ یہِ ہیٚکہِ بعض اوقاتن اندر، یہِ چھُ دیٖن، یہِ چھُ سمجھُن، یہِ ہیٚکہِ بعض اوقاتن اندر علاقٲیی ڈِفرنشیٹ ٲسِتھ، الگ الگ ٲسِتھ۔ کُنہِ علاقس منٛز، گرم علاقس منٛز ہیٚکہِ 7 وُہرٕے، 9 وُہرٕے بالغ گٔژھِتھ۔ کُنہِ ساتہٕ ہیٚکہِ سرد علاقس منٛز 13 وُہُر بالغ گٔژھِتھ۔ کُنہِ ساتہٕ ہیٚکہِ کُنہِ علاقس منٛز 14 وُہُر بالغ گٔژھِتھ۔ اوے چھُ تتہِ آیت، وعن الصبي حتى يبلغ۔ تٔمِس بچس نِش تہِ چھُ آمُت قلم تُلنہٕ، یُس وُنہِ نابالغ، یُس نہٕ وُنہِ بالغ چھُ، یُس نہٕ بالغ چھُ کینٛہہ۔ گٔے زٕ۔ ترٛیٚیِم فرمووُکھ، وعن المجنون حتى يعقل۔ ترٛےٚ لفظ چھِ امہِ خٲطرٕ آمٕتۍ، ترٛٮ۪شوَے چھِ مےٚ آمٕتۍ تُہنٛدِ خٲطرٕ۔ وعن المجنون حتى يعقل، سُہ دیوانہٕ ییٚمِس نہٕ عقل، یوٚتام نہٕ سُہ عقلہِ منٛز یِیہِ، توٚتام چھُنہٕ تٔمۍ سُنٛد ثواب گۄناہ یِوان لیکھنہٕ۔ أو يفيق، یوٚتام نہٕ أسۍ أمِس افاقہ لبو، یوٚتام نہٕ أمِس امہِ دادِ نِش أسۍ نجات لبو، حتى يبرأ۔ ترٛےٚ لفظ ؤنۍ مےٚ۔ گۄڈٕنیُک لفظ ووٚن مےٚ حتى يعقل، دوٚیِم لفظ ووٚن مےٚ أو يفيق، ترٛیٚیِم ووٚن مےٚ حتى يبرأ، یوٚتام نہٕ أمِس امہِ بٮ۪مارِ نِش مبرا کرِ، دوٗر کرِ، شفایاب کرِ ذاتِ پاکِ حضرت اللہ جل شانہ۔ بچپنس منٛز تہِ چھُنہٕ یہِ چیٖز مُمکِن کینٛہہ۔ بُجرس منٛز چھُ آسان کۄٹھٮ۪ن ہُنٛد ہوش گوٚمُت کمزور، أچھن ہٕنٛز بینٲیی تہِ گٔمٕژ کمزور۔ وۄنۍ کُس پیٖریڈ روٗد تیٚلہِ؟ جوٲنی ہُنٛد پیٖریڈ۔ اوے ییٚلہِ تُہۍ حدیث پٔرِو، اتھ حدیثس چھِ مختلف طرقو چھُ یہِ حدیث مبارک آمُت۔ بہٕ کرٕ اکھ طرق تۄہہِ برونٛہہ کنہِ بیان، یتھ معاذ ابن جبل، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ، سنن ترمذی کہِ حوالہٕ حدیث مبارک، لا تزول قدم عبد حتى يسأل عن أربع۔ لوٗکو، قیامت گژھِ بپا۔ لوٗکو، کینٛہہ نہ ہیٚکِو برونٛٹھ پٔکِتھ، یوٚتام نہٕ ژور سوال پرٛژھِو ذاتِ پاکہِ حضرت اللہ۔ ژور ونہٕ نہٕ بہٕ کینٛہہ، بہٕ ونہٕ زٕ۔ گۄڈٕنیُک سوال، عن عمره فيما أفناه۔ ون سا ہے بُڈرٕکۍ مسلمان، ون سا ہے نیورٕکۍ مسلمانا، کوٹسٕکۍ مسلمانا، ون سا سلرٕکۍ مسلمانا، ون سا وِدیکۍ مسلمانا، سرگُفرکۍ مسلمانا، مےٚ کٔرمَے عمر عطا، ون عمر کتھ منٛز کٔرٕتھ فنا؟ ژےٚ ما بنووُتھ باغس پٮ۪ٹھ باغ، پرٛٲنۍ ورایٹی ژٔٹِتھ، وۄنۍ بنووُتھ ہاے ڈینسٹی۔ وۄنۍ کیٛاہ بنووُتھ؟ عمر مۄکلے صرف باغس پٮ۪ٹھ باغ بناونس منٛز۔ ژےٚ ما بنووُتھ مکانس پٮ۪ٹھ مکان، کمپلیکسس پٮ۪ٹھ کمپلیکس؟ یتھ شیخ نور الدینن ووٚن، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، آدن کھوژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕے۔ پانو سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ مگر ڈاے گز زمین وسُن چھُے پانس، لٔزتھٕے لٔر تہٕ لٔزتھ کس کیس۔ وَن سا عمر کتھ منٛز خرچووُتھ؟ ییٚلہِ نظر دِوان بہٕ تہِ ہیوٚتنس 50 واتُن، أڑۍ ہیٚتِن 60 واتٕنۍ۔ ییٚلہِ نظرہ دِوان، نہ نماز برابر، نہ روزٕ برابر، نہ تلاوت برابر، نہ سخاوت برابر، نہ دروسن منٛز بیوٗٹھمُت، نہ اجتماعن آمُت، نہ کوٚرمُت پنُن پان عباداتن اندر پیش، دۄہے زیوٗنمُت، دۄہے میوٗنمُت، دۄہے تولمُت، دۄہے خرچومُت، مگر ٲخرت خٲطرٕ نہٕ سرمایہِ تہٕ زادِ راہ تھوومُت جمع۔ قدمٕے پکن نہٕ برونٛٹھ یوٚتام نہٕ سوال پرٛژھ پروردگار، وَن عمر کٔرمَے عطا، کتھ منٛز کوٚرُتھ خرچ؟ گوٚو اکھ سوال۔ عمر آسہِ 60، 70 ؤری، مگر حدیث چھُو تۄہہِ یاد، بہٕ پاو یاد۔ وعن شبابه فيما أبلاه۔ پروردگار، بہٕ گوس حیران۔ عمرِ منٛز چھِ یِوان ترٛٮ۪شوَے مرحل، بچپن تہِ یِوان، جوانی تہِ یِوان، بُڑھاپا تہِ یِوان، مگر جوانی متعلق فرمو الگ سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ جوانی ہُنٛد پیریڈ چھُ، اتھ متعلق پرٛژھِ الگ پروردگار۔ لۄکچار اوس مےٚ یَلہٕ ترٛوومُت، بٕجرس منٛز اوسُکھ کمزور، وۄنۍ یُس پیریڈ چانہِ تہٕ میانہِ خٲطرٕ اوس پریشیس، قۭمتی، سُہ پیریڈ اوس جوانی ہُنٛد پیریڈ۔ ون بُڈرٕکۍ مسلمانا، ون سلرٕکۍ مسلمانا، ون دٔچھِنۍ پٲرکہِ مسلمانا، وعن شبابه فيما أبلاه۔ سۄ جوانی منٛز کیٛاہ کوٚر؟ کۭتیاہ سوٗرٕ کٔرِتھ یاد؟ گوٚبرا یادس ہے۔ ون سا اعتقاد ہیٚچھتا، ون سا عبادات ہیٚچھتا، ون سا قرآن مجید ہیٚچھتا، ون سا بخاری پڑھتا، ون سا مسلم پڑھتا، ون سا سنن ترمذی پڑھتا، ون سا کٔژِ لٹہِ کوٚرُتھ قرآن پاکس گردان؟ کیازِ ژےٚ ٲسٕے نہٕ اوٚتتھ تام شیٖشِچ ضروٗرت، ٲنہٕ کِہِنۍ ضروٗرت۔ ژٕ اوسُکھ نِکیو حروٗفو تہِ ہٮ۪کان قرآنِ مجیٖد پٔرِتھ۔ ژےٚ اوسُے گوش کوٚرمُت رۄبِ کائناتن عطا۔ پروردگارا، یوٚتام زِندٕ تھایَکھ، توٚتام تھٲوزِ أچھن ہُنٛد گاش محفوٗظ، کۄٹھٮ۪ن ہُنٛد ہوش محفوٗظ۔ عرشہِ والے، یوٚتام زِندٕ تھایَکھ، پانس بغٲر تھٲوزِ نہٕ کٲنٛسہِ ہُنٛد محتاج۔ عرشہِ والہِ پننہِ کۄٹھہِ تھٲوزِ، عرشہِ والہِ پننہِ گاشہِ تھٲوزِ، عرشہِ والہِ یتھ دُنیاہس اندر تھٲوزِ، یوٚتام تھایَکھ، توٚتام تھٲوزِ صحت مندی اندر، بٮ۪مار دٲری نِش دیٖزِ نجات، پننہِ عذابہٕ نِش دیٖزِ نجات، پننہِ آزمٲیشہِ نِش دِ نجات۔ پروردگار، کٲنٛسہِ اتھٕ دارنہٕ نِش دیٖزِ نجات، کٲنٛسہِ ہٕنٛزِ محتٲجی نِش دیٖزِ نجات۔ آمین یا رب العالمین۔ وَن سا جوٲنی منٛز کیٛاہ کوٚرُتھ؟ کیازِ سلف ونان، سلفو منٛز چھِ حفصہ بنت سیرین، گوٚبرۍ میٲنۍ تھاوان یاد۔ یہِ گٔے محمد ابن سیرینس بیٚنہِ۔ سیرین اوس یِمن مول۔ سیرین کیٛاہ اوس یِمن؟ سیرین گٔیاو غلام حضرت انس بن مالکس۔ مےٚ کُن تھٲیزیو توجہ تُہۍ۔ حضرت انس بن مالک سٕنٛدٮ۪ن غلامن منٛز اوس سیرین۔ سٲری پٔرِو رحمت اللہ۔ گوٚو تابعی۔ گوٚو أمۍ سٕے زاو نیٚچو، تٔمِس تھووُن ناو محمد، سُے بنیو محمد ابن سیرین۔ تۄہہِ آسہِ پتہ رحمت اللہ، صحابو پتہٕ یُس ساروٕے کھۄتہٕ عظیٖم خوابن ہُنٛد تعبیٖر ونن وول، سُہ گوٚو یِہوٚے محمد ابن، یہِ گوٚو امام بخاریس وۄستاد۔ کٔمۍ سُنٛد وۄستاد؟ امام بخاری، سٲری پٔرِو رحمت اللہ، تٔمۍ سٕنٛدٮ۪ن وۄستادن منٛز۔ صحابو پتہٕ یُس ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، سُہ گوٚو محمد ابن سیرین۔ محمد ابن، تۄہہِ اگر بہٕ گُزٲرِش کرٕ، التماس کرٕ، یہِ کیازِ اوس صحابو پتہٕ ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول؟ اتھ پٔتۍ کِنۍ چھُ سُہ دعا، یُس دعا حضرت انس بن مالکس کوٚر جناب محمد رسول اللہ، ییٚلہِ تٔمۍ سٕنٛز موج آیہِ، یہِ تھٲیزیو تُہۍ مسلہٕ یاد، ییٚلہِ تٔمۍ سٕنٛز موج آیہِ، ییٚمِس کُنیت ٲس اُمہِ سلیم، سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ دوٚپُن، انس خادمک، یہِ چھُ چون انس، میون نیٚچو تہٕ چون خادم، کٔرِو نہ میٲنِس نیٚچی سٕنٛدِ خٲطرٕ دعا۔ وٕچھ ماجہِ کیٛاہ ٲس۔ تُہۍ چھِو مستجاب الدعوات، تُہُنٛد دعا چھُ قبوٗل کران پروردگار۔ کٔرِو نہ میٲنِس نیٚچی سٕنٛدِ خٲطرٕ دعا۔ دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُعہٕکۍ الفاظ تھٲیِو تُہۍ یاد، میٲنۍ گوٚبرۍ تھاوَن یاد۔ فرموس، اللهم أكثر ماله وولده وبارك له فيما أعطيته۔ گوٚبرو، یورٕ گٔژھِتھ کٔرِو یہِ دعا تُہۍ بوزنہٕ پتہٕ یاد، پتہٕ ٲسِو پننٮ۪ن اولادن ہٕنٛدِ خٲطرٕ یہِ دعا منٛگان، اللهم أكثر ماله، اللهم أكثر ماله وولده وبارك له فيما أعطيته۔ پروردگار، حضرت انس بن مالک رضی اللہ تعالیٰ عنہس کر مالس اندر تہِ برکت عطا، أمۍ سٕنٛدٮ۪ن اولادن تہِ کر برکت عطا۔ یہِ کینٛژھا عطا چھُتھس کوٚرمُت، تتھ سٲرسٕے کرُس برکت عطا۔ دعا کوٚر قبوٗل پروردگارن۔ دپان، مال تہِ سوٗزُم تیوٗت پروردگارن۔ مدیٖنہٕ کٮ۪ن باغن اوس ؤریس منٛز اکہِ لٹہِ فصل نیران، مگر مےٚ اوس یہِ دعا، میٲنِس باغس اوس ؤریس منٛز دۄیہِ لٹہِ فصل سوزان پروردگار۔ اولاد کٔرِم پروردگارن تیٖتۍ عطا، اولادن ہٕنٛدۍ اولاد، تِہنٛدۍ اولاد۔ زندگی منٛز وٕچھنووُس 110 بٲژن ہُنٛد بہار پروردگارن۔ 110 بٲژن ہُنٛد بہار وٕچھنووُس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ترٛیٚیِم لفظ کیٛاہ اوس؟ تُہۍ تھٲیزیو یاد۔ وبارك له فيما أعطيته۔ پروردگار، یہِ کینٛژھا عطا چھُتھس کوٚرمُت، تتھ سٲرسٕے کٔرزٮ۪س برکت عطا۔ محمد ابن سیرین سُنٛد مول اوس أمۍ سُنٛد غلام۔ سٲری فقہا چھِ یتھ کتھِ پٮ۪ٹھ اتفاق تھاوان، غلام چھُ یِوان سرمایس اندر، ملکیتس اندر۔ کتھ منٛز؟ ملکیتس اندر۔ یُس یہِ سیرین اوس، یہِ کٔمۍ سٕنٛز ملکیت؟